السلام علیکم، نحمده و نصلی علی رسول الکریم، اما بعد، فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، جاء الحق و زہق الباطل، ان باطل کان زہوقا، خیرکم من تعلم القرآن و علم علیہ. گڈ چھس بہ یم سکولک اس پرنسپل صاحب سے ان سن وریا شکر گزار، بیٚیہِ یِم تہِ مہمان ییٚتہِ آمٕتۍ چھِ اَسہِ واریاہ دوٗرِ پٮ۪ٹھ سانہِ نارواوٕکۍ، یِم چھِ سانہِ نارواوٕکۍ واریاہ بٔڑۍ سانہِ خٲطرٕ، یِمو یَتھ نارواوَس منٛز واریاہ اَکھ رول یِہُنٛد اَدا چھُ کوٚرمُت. بہٕ چھُس اُہُنٛد تہِ شُکُر گُزار کہِ یِم آیہِ یَتھ سٲنِس اِدارَس منٛز، میٛٲنِس اِدارَس منٛز یِمو کوٚڑ پَنُن قۭمتی ٹایم. یِم مہمان پَتھ تہِ چھِ تِمَن ہُنٛد تہِ چھُس شُکُر گُزار کہِ تِم آیہِ یَتھ، تہٕ یِمَن ہُنٛد چھُس بہٕ خٲر مقدم کَران. مےٚ پَرِ قۄرانہِ کٔریٖمٕچ اَکھ سوٗرت اَکھ لۄکٕٹ تۄہہِ نِش. تمیُک مفہوم چھُ یی کہِ یَتھ دُنیاہَس منٛز آو اِنسان، اَمیُک چھُ اَکھ مُدا تہٕ مقصد. یور آو نہٕ ہنٛگہٕ منٛگَے اِنسان کینٛہہ. یہِ دُنیا چھُ واریاہ اِمتِحانَن ہُنٛد، اور تُہۍ چھُو وٕنۍ لۄکٕٹۍ بَچہِ، تُہۍ چھُو سون سرمایہِ، اَسہِ وُچھ واریاہ کینٛہہ اور تُہۍ وٕچھِو. مگر یَتھ دُنیاہَس منٛز چھِ اَکُے چیٖز کہِ ییٚتہِ چھِ سَبَق، یَتھ منٛز چھِ صبر کُنہِ تہِ چیٖزَس. پَڑٲے کٔرِنۍ اِنسان، کانٛہہ تہِ پَڑاو کٔرِنۍ اِنسان، اَتھ منٛز چھِ صبرٕچ آسان ضروٗرت. اور صبر ییٚلہِ اِنسان کَرِ، سٲلِم کینٛہہ چھُ میلان تٔمِس. اور دوٚیِم چیٖز، سون دیٖن چھُ اَکھ سُہ دیٖن، اَکھ سُہ وَتھ اَکھ، یُس تہِ اَتھ اِختیار کَرِ سُہ گژھِ نہٕ ناکام کِہیٖنۍ. چوٗنٛکہِ سٲنۍ نبی اکرم صلی اللہ علیہ وسلمن چھِ اَسہِ خٲطرٕ اکھ وَتھ اکھ تعیٖن کٔرمٕژ، اکھ وَتھ اکھ ہٲومٕژ، اَسہِ خٲطرٕ چھُ سہل پَکُن. اکھ گوٚو کانٛہہ وَتھ وٕچھُن اَتھ وَتہِ پٮ۪ٹھ پٔکِتھ خبر کیاہ گژھِ بٕتھِ، مگر اَسہِ خٲطرٕ چھُ سٲلِم کہِ تَے، سٲلِم کہِ وٕچھُن. اَسہِ چھُ پرٛیکٹِکٔلی وٕچھمُت کہِ اَتھ وَتہِ پٮ۪ٹھ پٔکِتھ کۭژاہ کامیٲبی چھِ اور کۭژاہ کامرٲنی چھِ. سُہ کامیٲبی چھِ تیٚلے سُہ چھُ پٔرِتھ. یُس تہِ اِنسان علم حٲصِل کَرِ، اور علم حٲصِل کٔرِتھ پَتہٕ سُہ دیٖن کانٛہہ تہِ کَتھ واتنایہِ بیٚکِس تانٮ۪تھ، یہِ تہِ چھِ اَکھ عظیٖم کٲم اَکھ آسان. اور یُس یہِ اِدارٕ سون چھُ، یَتھ تہِ گوٚو کَمی ٹایم ییٚتہِ قیامَس منٛز آمتِس، مگر الحمدُاللہ واریاہ ترقی کٔر یِمو تہِ، اور اِنشاء اللہ آیند کے لیے تہِ. تُہۍ بَچہِ ییٚلہِ ٹھیٖک پٲٹھۍ پٔکِو، ییٚمیُک مُستقبِل تہِ روزِ ٹھیٖک اور ییٚمیُک ناو تہِ روزِ روشَن. مگر ییٚمیُک ناو روشَن ہیٚکن تُہی بَچہِ کٔرِتھ، ییٚمہِ ساتَن تُہۍ اَصٕل پٔرِو، پَنٕنٮ۪ن اُستادَن ہُنٛد احترام کٔرِو، اَکھ أکِس عزت کٔرِو، سوسایٹی منٛز یِم تہِ سٲنۍ لۄکٕٹۍ بٔڑۍ آسَن تِمَن ہُنٛد احترام کٔرِو. تہٕ یِہوٚے چھِ آسان أکِس بَچہِ سٕنٛز اَصٕل پہچان تہٕ أکِس اِدارٕچ اَصٕل پہچان. تہٕ باقٕے سانہِ طرفہٕ کیٛاہ آسہِ یَتھ اِدارٕچ ییٚمہِ ساتَن ضوٚرَتھ آسہِ، أسۍ چھِ اِنشاء اللہ پیش. اور ییٚمہِ پَتہٕ تہِ ییٚمہِ ساتَن سٲنۍ ضروٗرت آسہِ، تَمہِ ساتہٕ تہِ روزو پیش. تہٕ بہٕ چھُس واریاہ شُکُر گُزار واریاہ اَکہِ پھِرٮ۪ن شُکُر گُزار بی پرنسپل صٲبُن کہِ تِمو دِژ مےٚ دعوت اور یَتٕتھ آیہِ. بیٚیہِ آیہِ اَسہِ نٔے مہمان تہِ، یِمَن تہِ چھُس بہٕ خیر مقدم کَران کہِ یِم تہِ آیہِ یَتٕتھ. تہٕ زیادٕ ہیٚکہٕ نہٕ بہٕ کٔرِتھ آز کِہیٖنۍ، تَتھ گٔے معذرت. اِنشاء اللہ بیٚیہِ کُنہِ ساتہٕ کَرو باقٕے کَتھ. باقٕے وَسلام، اَسلام علیکُم. ایٚکچُؤلی کوٚر مےٚ دِلن اَکہِ پھِرٮ۪ن کوٚر مےٚ یِم جایہِ تھوڑا بہت بَچن برونٛہہ کَنٮ۪ن، مگر وٕنکیٚنَس یِم بُزرگ پَنٕنۍ وٕچھم یِم جایہِ بَڑٕ دِل گوٚو خۄش. آز آز بہٕ یَتھ محفلہِ منٛز، واریاہ محفلہِ منٛز چھُ علاوٕ تعالیٰ دیُتمُت توفیٖق بیٚنُک. ایٚکچُؤلی چھُ میٲنۍ زندگی گُزرامٕتۍ پَنٕنہِ مُلکہٕ دوٗر تہِ کیٚنٛہہ ٹایم، تَتہِ تہِ چھُ منصوٗراہَس منٛز چھُ مےٚ طالبہِ علم روٗدمُت. دۄن ترٛٮ۪ن ؤرۍ یَن کوٚر تَتہِ اَکھ لہر اَکھ ٲس، تَتھ منٛز اوسُس بٕتھِ آمُت لگاونہٕ تھوٚد. تہٕ مگر تَمہِ پَتہٕ دِل گوٚو واریاہ خۄش گُزرتہٕ برونٛہہ کَنۍ کَرٕ بہٕ کَتھ، کیٛازِکہِ آز چھُ سوشَل میٖڈیاہَس پٮ۪ٹھ وٕچھان أسۍ یَتھ پَنٕنہِ کٔشیٖرِ منٛز زیادٕ اَصٕل چھُنہٕ تیوٗتاہ کِہیٖنۍ، صرف چھِ أسۍ اَکھ أکِس سٕنٛز مُخالفت اَتھٕے پٮ۪ٹھ چھِ آسان وٕچھِتھ. مگر یِژھ محفلہِ پَتہٕ اَسہِ یِژھ محفلہِ پَتہٕ سَپوٹ کَرُن، اور بہٕ چھُس پَنٕنٮ۪ن مَنظوٗر صٲبَس گُزٲرِش کَران کہِ یِژھ محفلہِ ییٚتہِ آسان، بیٚیہِ ٲسۍ زیو تَتہِ بُلاوان، بہٕ تہِ آسہٕ یِژھَن جایَن ہیٚچھان کہِ یِمَن بُزرگَن نِش. اور یِم چھِ سون اَساسا، آز چھِ ہر قٕسمٕچ
سوشل میڈیا گوٚو أسۍ چھِ تِمن اِنسانن برونٛہہ کُن اَنان یِمو سۭتۍ سٲنۍ سوسایٹی واریاہ خراب گٔے. اور بہٕ چھُس سُہ اکھ اِنسان اکھ خۄدایَس کران مےٚ چھُ واریاہ ٹایم پَنٕنہِ ییٚمہِ کٔشیٖر دوٗر گُزریومُت. اگر پَنٕنہِ کٔشیٖر ہُنٛد کانٛہہ گنٛدٕ سے گنٛدٕ کانٛہہ ہوٗن تٔمِس تٔمۍ سٕنٛز تہِ چھِ مےٚ قدر اور مےٚ چھِ تٔمۍ سٕنٛز قدر تہِ آمٕژ. اور یِمن کٔرِو قدر خۄدایَس پٮ۪ٹھ چھُ یِم سون اَساسات یِمن بَچن تہِ چھُ وَنان یِمن نِش چھُ ہیٚچھان. اور بہٕ چھُس کران بہٕ چھُس واریاہ خۄش قٕسمَت آز آز بہٕ یَتھ ییٚمہِ جایہِ آز اور یِہُنٛد کلام بوٗزُم اور ییٚمہِ سۭتۍ ہیٚچھُم واریاہ کیٚنٛہہ. مےٚ چھِ منصوٗراہَس منٛز مُنَوَر حَسَن صٲبُن تٔمۍ سٕنٛدۍ کلام روٗدمُت تٔمِس سۭتۍ روٗدمُت قاضی حُسین صٲبُن تٔمۍ سٕنٛز زِیارت چھِ گٔمٕتۍ واریاہَن بَڑٮ۪ن بَڑٮ۪ن بُزرگَن ہُنٛد اور تِمو سۭتۍ چھِ مےٚ تہِ ہیٚچھمُت واریاہ کیٚنٛہہ. تہٕ لۄکٹُے اوسُس تہٕ آز بہرحال بہٕ چھُس گُزٲرِش کران کہِ زیادٕ چھُنہٕ مےٚ تیوٗتاہ تہِ کوٚرمُت کِہیٖنۍ مگر أسۍ تہِ پَتہٕ کَرٕ یَتھ کلامَس پٮ۪ٹھ اِنشاء اللہ شروٗع کوٚرُم آز اگر تُہٕنٛدِ سۭتۍ مٕتۍ ہیٚچھ کیٚنٛہہ تہِ أسۍ تہِ پَتہٕ کُن کَرٕ اَتھ پٮ۪ٹھ اِنشاء اللہ سِٹیڈی اور پَرٕنۍ اِنشاء اللہ کوٗشِش کَر باقٕے گامَس منٛز اور دُبارٕ تہِ کٔرِو کوٗشِش یِیِو تاکہِ أسۍ ہیٚچھو ییٚتہِ کیٚنٛہہ سٲنۍ بَچہِ ہیٚچھَن کیٚنٛہہ. باقٕے وَسلام. اَسلام علیکُم.